اکھ جاے ییٚتنَس نہٕ سلام پزِ کرٕنۍ، سۄ چھِ جناز۔ ییٚلہِ تُہۍ تشییع جنازٕ ٲسِو کران، سلام گژھِ نہٕ کرٕنۍ کِہیٖنۍ۔ ییٖژاہ شدت۔ نہ گژھِ کتھ کرٕنۍ، نہ گژھِ کٲنٛسہِ سۭتۍ دس پوٗژھ کرٕنۍ۔ أسۍ چھِ بڑٕ نیران اورٕ یِوان کانٛہہ آسان، بہٕ تہِ آسہٕ، مےٚ پیوٚو پتہٕ، مےٚ چھُ پٮ۪وان پتہٕ تھاوٕنۍ نا اتھس ؤٹِتھ۔ ونان چھُس، ہے، مکروہ ہا چھُ، ما کٔرِو، ما کٔرِو۔ سُہ کُس مانہِ؟ أڑۍ چھِ زٕ اتھٕ کڑان، أڑۍ چھِ اکھ اتھٕ کڑان۔ یہِ چھُ، چوٗنٛکہِ مےٚ چھِ اکھ کتھ ونُن، سۄ تھٲیزیو تُہۍ یاد۔ ہُم چیٖز، أسۍ کیٛاہ چھِ کران؟ آو نا کانٛہہ، ہینڈ شیکن تہِ کٔرِتھ، ژٕ چھُکھ حظ ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ، گرٕ بار چھُے ٹھیٖک، ژےٚ ٲسٕے اوترٕ بٔچی گٔمٕژ کوٚت تام، سۄ کر آیہِ؟ ہورٕ سام پکان۔ أتھۍ منٛز ژھُن کانٛہہ جوک تہِ ؤنِتھ، چھُ اسان تہِ۔ اتہِ چھُنہٕ تران فِکرِ، یہِ چھا مٔیت وان کِنہٕ بدل۔ یُس یہِ جنازٕ پکناوان چھِ، ژٕ مہٕ وٕچھ، یہِ چھُ کٲنٛسہِ ہُنٛد۔ أسۍ ٲسۍ اوترٕ ییٚتہِ حٲج صٲبنِس تشیعس منٛز۔ رٮ۪وایت چھِ وَنان، ژٕ مہٕ وٕچھ، یہِ چھُ فلٲنۍ سُنٛد جنازٕ۔ نہ، ژٕ دَپ، اَتھ توبوٗتَس منٛز چھُس بہٕ۔ ییٚلہِ ژےٚ یہِ ذہنَس منٛز آے، دُنیا و ما فیہا مۄکلیو، أنٛدۍ پٔکۍ چھِنہٕ ژےٚ وۄنۍ اَتھِ یِوان کِہیٖنۍ، ژےٚ چھِ باسان میٛٲنۍ لاش چھِ پَکان، وۄنۍ کیٛاہ کَرٕ؟ ہُتہِ چھے ژےٚ پَتہ پَنُن پان کیٛاہ چھُ، اورٕ کُس عالم چھُ، ژٕ روز استغفار کَران۔ کیٛاہ روز؟ استغفار کران، ذِکِر پَر، اشہد ان لا الہ الا اللہ، چھُنا یِہوٚے۔ دٔچھُن کُس چھُے ژےٚ، کھووُر کُس چھُے ژےٚ، برونٛٹھ کنہِ کُس چھُے، پتھ کنہِ کُس چھُے، یِم ژھٕنُکھ اَنٛد ہٮ۪تھ ترٛٲیِتھ۔ اوکُن مہٕ سَن ژٕ، چھِ مےٚ رَژھا کہِ ژٕ کَرَکھ سلام کٲنٛسہِ، خٲر پاٹھ پرٛژھَکھ کٲنٛسہِ، اَسَکھ، یِم نہٕ کینٛہہ۔ فقط روز اَتھ جنازَس وٕچھان، دَپ پروردگارا، پگاہ وۄتھِ میون تہِ یِتھَے کٔنۍ، مےٚ سۭتۍ کیٛاہ کَرَکھ ژٕ؟ اَسہِ چھُکھ ووٚنمُت، ییٚلہِ ہسا میت ییٚمہِ دُنیا گژھِ، یعنی اِنسان ییٚمہِ دُنیا گژھِ، یہِ اوس زِندٕ، یہِ بَنہِ مۄردٕ، أمِس چھُ تۄہہِ کینٛہہ چیٖز وٲجِب، کینٛہہ چیٖز چھِ مُستحب، یِم دیٖزیوس انجام، تُلۍزیون، چھٔلۍزیون، چھٔکۍزیون، کفن ؤلۍزیوس، کٔرۍزیون قبرِ منٛز دفن۔ یُتُے چھُ ٹھیلہٕ۔ اَمہِ علاوٕ ما چھُ کینٛہہ؟ آ، اکھ چیٖز چھُس گژھان، سٔمۍزیو، اَتنَس پٔرۍزیو أمِس نمازِ جنازٕ۔ یہِ چھِنہ پتہ، اگر کانٛہہ کُٹھِس منٛز مَرِ، مثلاً، یہِ چھُ کَرُن کُٹھسٕے منٛز دفن، یہِ ما چھُ نٮ۪بر کَڑنُے؟ أمِس چھَنہٕ ییٖژ مٮ۪نٛگدَد کِہیٖنۍ۔ نفر ژاو، کُٹھسٕے منٛز دیُتنَس غسل، کُٹھسٕے منٛز وولنَس کفن، أتی بیوٗٹھ، پوٚرُن نٮ۪ماز پَرِ سا تہٕ تُلُن تہٕ سوزُن قبرِ تہٕ زیادٕ چھُنہٕ کینٛہہ۔ مگر ییٚلہِ یہِ نٮ۪بر نیران چھُ، یِتھ کٔنۍ اکثر چھِ اَسہِ مَزٕ، اَسہِ چھُ مرگُزار نٮ۪بر، ییٚلہِ یہِ نٮ۪بر نیران چھُ، اَتھ چھُ بَنان اَکھ طریٖقہٕ۔ اکھ طریٖقہٕ چھُ بنان، اَسہِ چھِ یِم لیکھان، نسا بعضی چیٖز پزنو تۄہہِ کرٕنۍ، بعضی چیٖز پزنو نہٕ تۄہہِ کرٕنۍ کِہیٖنۍ۔ مثلاً، اَسہِ چھُ عادت، چوٗنٛکہِ اَسہِ چھُ سلام گوٚمُت، سلام پرٛا، اَسہِ چھُ سکھ گوٚمُت نا یہِ، اَسہِ چھُنہٕ یہِ حساب کِتاب سلام کتنس چھِ کرٕنۍ۔ اَسہِ چھُ ووٚنمُت چھُکھ سلام کٔرۍزیو تہٕ أسۍ چھِ دِوان دٲرۍ دٲرۍ۔ اکھ جاے ییٚتنس نہٕ سلام پزِ کرٕنۍ، سۄ چھِ جناز۔ ییٚلہِ تُہۍ تشییع جنازٕ ٲسِو کران، سلام گژھِ نہٕ کرٕنۍ کِہیٖنۍ۔ ییٖژاہ شدت، نہ گژھِ کتھ کرٕنۍ، نہ گژھِ کٲنٛسہِ سۭتۍ دس پوٗژھ کرٕنۍ۔ أسۍ چھِ بڑٕ نیران اورٕ یِوان کانٛہہ آسان، بہٕ تہِ آسہٕ، مےٚ پیوٚو پتہٕ، مےٚ چھُ پٮ۪وان پتہٕ تھاوٕنۍ نا اتھس ؤٹِتھ۔ ونان چھُس، ہے، مکروہ ہا چھُ، ما کٔرِو، ما کٔرِو۔ سُہ کُس مانہِ؟ أڑۍ چھِ زٕ اتھٕ کڑان، أڑۍ چھِ اکھ اتھٕ کڑان۔ یہِ چھُ، چوٗنٛکہِ مےٚ چھِ اکھ کتھ ونُن، سۄ تھٲیزیو تُہۍ یاد۔ ییٚمہِ ساتہٕ أسۍ آے جنازس، خوب، جنازٕ کیٛاہ چھُ؟ یہِ چھُ اکھ نفر یُس راتھ تام زِندٕ اوس، آز درٛاو، زندگی گٔے ختم۔ یی گژھِ مےٚ تہِ، بالکل گژھِ یی۔ نوٚو چیٖز گژھِ نہٕ مےٚ۔ یِتھَے کٔنۍ مَرٕ بہٕ تہِ، یِتھَے کٔنۍ نِن لُکھ، یِتھَے کٔنۍ تُلَن مےٚ توبوٗتَس منٛز تہٕ نِن۔ مےٚ چھِ دَپان، یہِ ہسا چھُ ژےٚ اکھ بہتریٖن موقعہٕ، ژٕ رَٹَکھ عبرت اَمہِ سۭتۍ۔ یِم ژےٚ حواس چھی نا، ژٕ تھاو کَتھ کُن؟ اَتھ توبوٗدَس کُن۔ یُس یہِ جنازٕ پَکناوان چھِ، ژٕ مہٕ وٕچھ، یہِ چھُ کٲنٛسہِ ہُنٛد۔ أسۍ ٲسۍ اوترٕ ییٚتہِ حٲج صٲبنِس تشیعس منٛز۔ رٮ۪وایت چھِ وَنان، ژٕ مہٕ وٕچھ، یہِ چھُ فلٲنۍ سُنٛد جنازٕ۔ نہ، ژٕ دَپ، اَتھ توبوٗدَس منٛز چھُس بہٕ۔ ییٚلہِ ژےٚ یہِ ذہنَس منٛز آے، دُنیا و ما فیہا مۄکلیو، أنٛدۍ پٔکۍ چھِی نہٕ ژےٚ وۄنۍ اَتھِ یِوان کِہیٖنۍ، ژےٚ چھِ باسان میٛٲنۍ لاش چھِ پَکان، وۄنۍ کیٛاہ کَرٕ؟ ہُتہِ چھے ژےٚ پَتہ پَنُن پان کیٛاہ چھُ، اورٕ کُس عالم چھُ، ژٕ روز استغفار کَران۔ کیٛاہ روز؟ استغفار کران، ذِکِر پَر، اشہد ان لا الہ الا اللہ، چھُنا یِہوٚے۔ دٔچھُن کُس چھُے ژےٚ، کھووُر کُس چھُے ژےٚ، برونٛٹھ کنہِ کُس چھُے، پتھ کنہِ کُس چھُے، یِم ژھٕنُکھ اَنٛد ہٮ۪تھ ترٛٲیِتھ۔ اوکُن مہٕ سَن ژٕ، چھِ مےٚ رَژھا کہِ ژٕ کَرَکھ سلام کٲنٛسہِ، خٲر پاٹھ پرٛژھَکھ کٲنٛسہِ، اَسَکھ، یِم نہٕ کینٛہہ۔ فقط روز اَتھ جنازَس وٕچھان، دَپ پروردگارا، پگاہ وۄتھِ میون تہِ یِتھَے کٔنۍ، مےٚ سۭتۍ کیٛاہ کَرَکھ ژٕ؟ مےٚ سۭتۍ کیٛاہ کَرَکھ؟ أسۍ چھِ یِوان جنازٕ پرنہِ، ہو، أسۍ چھِنہٕ اَنان اکھ ہتھ، دَپان چھِ، أمِس ہا چھُ، یہِ چھُ عٲلِم، أمِس سۭتۍ پرناوو، یا کانٛہہ جان نفر، أمِس سۭتۍ پرناوو جنازٕ۔ أمۍ ہسا چھِ میتن مثلاً فلٲنۍ سٕنٛز وصیت کٔرمٕژ، اوٚنُکھ یہِ جنازٕ پرناونہٕ۔ امام صادق علیہ الصلوۃ والسلامس کوٚرُکھ سوال کہِ دوٚپہس، یبن رسول اللہ، تُہۍ ؤنۍتو اَسہِ، یُس یہِ نفر موٗد، أسۍ زانون، یہِ چھُنہٕ جان نفر کینٛہہ، یہِ چھُ گۄناہ گار، یہِ چھُ خطا کار۔ أسۍ کِتھ کٔنۍ وَنو أمِس، اللهم إنا لا نعلم منه إلا خيرا؟ جان چھُنہٕ، مثلاً، مےٚ چھُ وٕچھمُت یہِ غلط کٲم کران۔ امام فرماوان تورٕ، دَپان، خۄداے چھُ مہربان تر۔ ژےٚ کَتہِ چھے پَتہ أمۍ زَن آسہِ کوٚرمُت توبہٕ؟ مثلاً، أمۍ آسہِ ییٚمہِ دُنیا نیران نیران تِژھ کانٛہہ کٲمہ کٔرمٕژ، وۄنۍ ژٕ نِباو پَنٕنۍ ذِمہٕ دٲری، کار ترٛاو ژٕ خۄدایَس پٮ۪ٹھ۔ اگر أمۍ غلط چھُ کوٚرمُت، أمِس رَٹہِ خۄدا پانَے۔ تُہۍ چھِو مومِن، 40 مومِن اگر تُہۍ گوٲہی دِیِو، 40 مومِن اگر تُہۍ ؤنِو، گوٲہی دِنۍ یعنی وَنُن، اللهم إنا لا نعلم منه إلا خيرا، خۄداے تہِ ترٛایہِ أمِس، بخشس۔ یہِ چھِ رِوایت۔ أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ تھاوان، یُس یہِ برونٛٹھ کَنہِ کھڑا گوٚو، أمۍ سٕے تھاوان۔ یعنی پٔتِم چھُنہٕ پران، یُس یہِ ٲخری تکبیٖر چھُنہ ٲخری، اللهم إن هذا المسجى قدامنا عبدك وابن عبدك، یہِ چھُ دُعا۔ کٔمِس خٲطرٕ؟ أمِس خٲطرٕ۔ خۄداے، یُس مےٚ یہِ برونٛٹھ کُن چون بندٕ چھُ یا چٲنۍ کنیٖز چھِ، چٲنِس بندٕ سُنٛد نیٚچوٗ چھُ، چانہِ کنیٖزِ ہُنٛد نیٚچوٗ چھُ۔ مثلاً، ژےٚ ہسا کوٚڑُتھ أمِس روح، اللهم إنك قبضت روحه إليك، پانس کُن۔ خوب، یہِ چھُ محتاج چٲنِس مغفرتس۔ یہِ کُس گژھِ وَنُن؟ یِم سٲری یِم اَتہِ نماز جنازس منٛز اِستادٕ چھِ۔ خۄدا چھُ کران أمِس میتس کُن نظر، پتہٕ چھُ وٕچھان یہِ مومِن گٔے اِستاد۔ مومِنس چھُ خۄدایَس نِش اکھ قۭمتھ۔ یِم گٔے اِستاد، یِم چھِ أمِس پران۔ ییٚلہِ یِمو بخشُس، کیٛازِ ساروی کھۄتہٕ مسلہٕ چھُ، اَسہِ چھِ زٕ حق کُلی۔ اکھ چھُ حق اللہ، بیٛاکھ چھُ حق الناس۔ حق اللہ گٔے أسۍ عبادت أسۍ کران چھِ، نماز چھِ پران، روزٕ چھُ، حج چھُ، یِم چیٖز أسۍ چھِ کران۔ مُمکِن چھُ، حالانکہ مُمکِن چھُ خۄدایَس کرِ پگاہ بخش، دَپہِ نہ سا مےٚ چھَنہٕ چٲنۍ نہ نمازٕے ضوٚرَتھ۔ کانٛہہ چھُ تِژھ کٲم اکھ کران، خۄداے چھُ وَنان مےٚ ترٛووُے ژےٚ پَنُن۔ اما حق الناس نہٕ، مثلاً شہیٖد، شہیٖد چھُ پَنُن سورُے ترٛاوان، گژھان چھُ میدانِ جنگس منٛز، تَتہِ چھُ گژھان ییٚمہِ دُنیا۔ خۄداے چھُ دَپان، او، مےٚ کوٚر یہِ ژےٚ تَنے پٮ۪ٹھ معاف ییٚلہِ ژٕ گرِ درٛایوکھ۔ پَتہٕ ییٚلہِ ژےٚ خوٗنہٕ قطرٕ زٔمیٖن پٮ۪ٹھ پیوٚو، مےٚ بخشُے ژےٚ سورُے، الا حق الناس۔ ژٕ چھُکھ میون مہمان، ژےٚ چھے مےٚ نِش عزت، ژےٚ چھے مےٚ نِش کرامت، ژےٚ چھُسے بہٕ استقبالس حوٗرٕ سوزان، کیٛاہ تام، مگر بہٕ ترٛاوَے ژےٚ سورُے۔ پگاہ ییٚلہِ ٲخری محشر لگہِ، تَمہِ ساتہٕ رُکاوَتھ بہٕ حق الناسس پٮ۪ٹھ، حق الناس ہٮ۪کَن نہٕ۔ وۄنۍ یِم، مثلاً، مےٚ چھُ أمۍ سُنٛد حق، یعنی أمۍ چھُ میون حق کھیوٚمُت۔ ییٚلہِ بہٕ أمِس جنازس منٛز شریٖک گوس، مےٚ دوٚپمَس، خۄدایا، مےٚ وُچھ نہٕ أمِس خٲرٕ وغٲرۍ، خۄداے چھُ دَپان، أمۍ بخش أمِس۔ خۄدایا، یہِ چھُ آمُت ژےٚ کُن، ژےٚ کوٚڑُتھ روح أمۍ سُنٛد، یہِ چھُ محتاج چٲنِس مغفرتس۔ اگر ثواب گار اوس، فزد فی احسانہ، اگر گۄناہ گار اوس، فتجاوز عن سیئاتہ، مٔشراو أمۍ سٕنٛدۍ گۄناہ پناہ، ترٛاوُن یَلہٕ۔ ییٚلہِ یِم 40، 50، 100، 200، 400، یوٗتاہ اَتھ تعداد بَڑِ، تیوٗت کوٗتاہ فٲیدٕ چھُ أمِس میتَس میلان۔ مگر أسۍ کیٛاہ چھِ کران کٲم؟ أسۍ چھِ گژھان سٲری حٲضِر، سٲری چھِ گژھان حٲضِر۔ پران کٔژ چھِ؟ بہٕ وَنو تۄہہِ، مےٚ چھِنہٕ وٕچھمٕتۍ زیادٕ پران کِہیٖنۍ۔ گۄڈٕنیُک چھِ پران سٲری، کیٛازِ سُہ چھُ سارنٕے یاد۔ گۄڈٕنیتھ چھِ پران سٲری۔ یُتھُے یہِ ژوٗرمِس تکبیٖرس پٮ۪ٹھ وٲتۍ، پٔتۍ کِنۍ چھِ آسان خاموشی۔ ییٚلہِ پرُن کیٛاہ چھُ؟ ژوٗرِم تکبیٖر، یُس دُعا چھُ أمِس میتس۔ وۄنۍ اگر نہٕ اَسہِ پوٚر، خوب، سون فٲیدٕ کیٛاہ روٗد جنازس کرُن؟ أمِس ووتا کانٛہہ سانہِ سۭتۍ کانٛہہ؟ نہ۔ آ، اَسہِ گٔے لالچہِ، چوٗنٛکہِ رٮ۪وایت چھِ لیکھِتھ کہِ اگر ہسا تشییع جنازس تُہۍ کٔرِو، تُہۍ یُس تہِ قدم تُلِو، 70 گۄناہ بخشنو، 70 ثواب دِنو۔ یہِ کٔمِس خٲطرٕ چھُ؟ یُس وۄنۍ أمِس ضوٚرَتھ چھُ، سُہ کَتہِ چھُ؟ ہو، أسۍ ہٮ۪کو یُتُے یوت أمِس جنازٕ پَرَن وٲلِس ؤنِتھ، جنازَس پٔرۍزِ وارٕ وارٕ، تاکہِ أسۍ پَرو ژےٚ سۭتۍ۔ حالانکہ بَڑِ چھُنہٕ پَرُن، لۄتہِ چھُ پَرُن۔ یہِ چھےٚ اَسہِ ثقافت دِوان، اَتھ چھِ تاکیٖد آمٕژ کرنہٕ، نہ، جنازَس سۭتۍ پٔرِو ہُم چیٖز۔ أسۍ کیٛاہ چھِ کران؟ آو نا کانٛہہ ہینٛڈ شیکَن تہِ کٔرِتھ، ژٕ چھُکھ حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، گَرٕ بار چھُے ٹھیٖک، ژےٚ ٲسٕے اوترٕ بٔچی گٔمٕژ کوٚت تام، سۄ کر آیہِ؟ ہورٕ سام ہُہ پَکان۔ أتھۍ منٛز ژھُن کٲنٛسہِ جوک تہِ ؤنِتھ، چھُ اَسان تہِ۔ اَتھ چھُنہٕ تَران فِکرِ، یہِ چھا مٔیِت وان کِنہٕ بدل کانٛہہ۔ یہِ کَمہِ موٗجوٗب کوٚرُم عرض؟ یہِ چھُ اکھ، اگر تُہۍ وٕچھِو نا، دیٖن، نٮ۪ماز، یہِ روزٕ، یہِ دِیو نہٕ تۄہہِ کٕہٕنۍ فٲیدٕ۔ یِتھ کٔنۍ دِوان چھُنہٕ۔ یِتھ کٔنۍ دِوان چھُنہٕ، یُس اَسہِ پننہِ جایہِ چھُنہ ذہنس منٛز، اَسہِ پرِ نٮ۪مازِ پانٛژھ وقت، أسۍ گٔے کوٚت تام طوٗفان ؤتھِتھ، اَسہِ کٔر کیٛاہ تام، مثلاً مجلس تہٕ أسۍ بنے جنتٕکۍ مٲلِک۔ یہِ چھِ بڑیو غلط فہمیو منٛز اکھ غلط فہمی۔ اتھ چھِ أسۍ ونان پنٕنۍ پٲٹھۍ غلط مشہوٗر۔ یِم سٲری چیٖز چھِ ضروٗری کُنہِ بڑِ چیٖزٕ خٲطرٕ۔ یِم سٲری چیٖز چھِ ضروٗری کُنہِ بڑِ چیٖز خٲطرٕ۔ یِمو بُزرگو یہِ تھوٚو، نسا ییٚلہِ أمِس پچھوار یی، مجلس کٔرۍزیو۔ ییٚلہِ أمِس ژتجِہِم یی، ثقافت اکھ بنٲوٕکھ، مجلس کٔرۍ۔ بالآخرے یہِ چھا بور أمِس صاحبِ تعزیس کِنہٕ کانٛہہ خوٗبی چھَس؟ یہِ چھُنہٕ أمِس بور بڑان۔ اسلام کیٛاہ چھُ وَنان؟ ترٛٮ۪ن دۄہن چھُکھ ژٕ تعزی دار۔ ترٛٮ۪ن دۄہن اَننَے ژےٚ ہمساے، ترٛٮ۪ن دۄہن اَننَے ژےٚ رشتہٕ دار، ترٛٮ۪ن دۄہن أمۍ سٕنٛدِ گرِ کھیوٚن چھُ مکروہ۔ ژوٗرمہِ دۄہ پٮ۪ٹھ کیٛاہ چھُ أمِس کرُن؟ أمِس چھا بیٚیہِ پیارُن وۄنۍ کُس اَنہِ؟ نہ، ژوٗرمہِ دۄہ پٮ۪ٹھ چھُ أمِس، اگر یہِ نوکری کران چھُ، گٔژھتن نوکری۔ اگر یہِ مٔزوٗرۍ کران چھُ، گٔژھتن۔ چوٗلہٕ ہن زالہِ پنٕنۍ، عزادٲری مۄکلہِ۔ کینٛہہ چیٖز چھِ آسان وۄنۍ اَسہِ یِم سوسایٹی منٛز چھِ۔ پتہٕ چھُ یہِ بُلاوان، مثلاً أمِس چھِ رٮ۪وایت آمٕژ کہِ مثلاً فاتحہ ہسا گژھِ کرُن۔ ہو، أمِس چھِ رٮ۪وایتن منٛز آسان 40 منٛز۔ یہِ چھُ کران، یہِ کیازِ بُلایہِ سارنٕے، دَپٮ۪کھ، "ؤلِو سانہِ کھیٚیِو بتہٕ"؟ أمِس چھا ہُہ کم بِچارس کہِ أمِس چھُ پنُن عزیٖز روومُت، وۄنۍ دِیہِ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اکھ ثقافت اکھ، ژٕ سۄمبراوُکھ اکھ دیٖنی کٲم، ژٕ وَن بٲیِس اکھ جان فعل یی انجام دِنہٕ۔ بٲیِس وَن ژٕ، یِم جان فعل ییٚلہِ ژٕ انجام دِکھ، خۄدا دِیی ژےٚ ثواب۔ یِم کر ہدیہِ کٔمِس؟ أمِس مٔیتَس پننہِ طرفہٕ۔ ژٕ چھُکھ بنان وسیٖلہٕ۔ نتہٕ چھُنہٕ، یِتھ کٔنۍ مےٚ عرض کوٚر، 40 مجلس کرِ نہٕ کانٛہہ، خۄدا رٔچھِن، مٔیت گژھِ نہٕ جہنمس کِہیٖنۍ۔ یہِ چھُنہٕ طوٗفان۔ 40 مجلس کرِ کانٛہہ، مٔیت گژھِ نہٕ جنتس کِہیٖنۍ۔ آسان، یہِ چھَنہٕ گارنٹی کُنہِ جایہِ۔ فقط امہِ خٲطرٕ کہِ ژٕ بنکھ اکہِ جان کامہِ ہُنٛد وسیٖلہٕ۔ اکھ ماحول چھُ وٕنکیٚس ژےٚ نسبت، أمِس مٔیتس نسبت۔ اگر اتنس تِم حقٲیق بیان یِن کرنہٕ، مُمکِن چھُ یہِ کرِ لُکن منٛز اثر۔